یتھ قومس کۄس وِروٕنۍ ناو گٔے؟ لقب چھُس شیخ الحدیث، لقب چھُس شیخ الحدیث۔ وۄنۍ کرس بہٕ پوسٹ مارٹم، یہِ کیٛاہ اوس ونان حض؟ اگر تۄہہِ تہِ یی پرٛژھنہٕ حض، اگر تۄہہِ تہِ یی پرٛژھنہٕ حض، تُہۍ مٲنِوا حدیث کِنہٕ تُہۍ مٲنِو امام ابو حنیفہ رحمۃ اللہ علیہ؟ ترٛایِوٕ نہٕ کینٛہہ۔ تٔمۍ مونو نہٕ۔ سُہ اوس کیٛاہ تام نٔے تہِ دٔلیٖل وَنان حض۔ دوٚپنکھ، تۄہہِ چھُو وَنُن، بہٕ مانہٕ ابو حنیفہ رحمۃ اللہ علیہ، بہٕ مانہٕ نہٕ حدیث۔ کلمۃ حق ارید بها الباطل۔ ییٚلہِ کٲنٛسہِ پَنُن باطل چھُ آسان پیش کَرُن، سُہ چھُ اَتھ مُزین کران۔ باطل مُزین طور زیٖنت سان پیش کرُن چھُ شیطان سُنٛد شیوٕ۔ یہِ مُسلمان کا شیوہ؟ یہِ کس سُنٛد شیوٕ چھُ؟ یہِ چھُ شیطان سٕنٛز کٲم۔ ییٚلہِ شیطانن ووٚن، "لَأُزَيِّنَنَّ لَهُ"۔ اگر کٲنٛسہِ اِنسانس دِمو گِلاسس منٛز زہر، دپوس، "چےٚ حض"، ونوس، "یہِ چھی زہر"، سُہ چیٚیا؟ وۄنۍ اگر دِمہوس أتھۍ زہرس رلٲوِتھ جوٗس، دپوس، "یہِ چھی جوٗس"، مگر آسہِ کیٛاہ اتھ منٛز؟ سُہ چیٚیہِ۔ نتیٖجہٕ چھُ اَکُے نیران۔ زہر چٮ۪نہٕ سۭتۍ تہِ مرِ ہا، تٔمۍ چیوٚو جوٗس، مگر امہِ سۭتۍ تہِ، مگر گۄڈٕنِکہِ لٹہِ دیُت تٔمِس کیٛاہ؟ اوٚپُن منٛز۔ دوٚیمہِ لٹہِ دیُت تٔمۍ اَسہِ کِتھ پٲٹھۍ تٔمِس؟ مُزین کٔرِتھ۔ تٔمۍ چیوٚو کیٛاہ زٲنِتھ؟ مگر نتیٖجہٕ کیٛاہ درٛاو؟ ہلاک۔ أسۍ چھِ وَنان تزیٖن کَرٕنۍ۔ سیوٚد سوال چھُ، أسۍ پرٛژھو یہِ سوال گۄڈٕنٮ۪تھ امام ابو حنیفہ رحمۃ اللہ علیہ۔ واللہ، یِم چھِ تیُتھ استحصال کران اتھ ناوس۔ رب کعبہ کی قسم، یِم چھِ ابو حنیفہ رحمۃ اللہ علیہ تیوٗتاہ اتھ ناوس استحصال کران۔ ابو حنیفہ رحمۃ اللہ علیہ سانہِ کلُک تاج۔ مگر اسہِ چھُ تٔمی فرمومُت، "اترکوا قولی بخبر الرسول"۔ امام چھُ پانہٕ ونان، ییٚمہِ ساتہٕ میٲنۍ کتھ ژےٚ باسی یہِ چھِ حدیثس خلاف گژھان، اتنس تراو میٲنۍ کتھ۔ ؤنِو میٲنِس أمِس عزیزس جواب۔ ابو حنیفہ رحمۃ اللہ علیہ چھِ پانہٕ ونان حض۔ اور امہِ پتہٕ ابو حنیفہ رحمۃ اللہ علیہ کم شاگرد ٲسۍ؟ ابو حنیفہ رحمۃ اللہ علیہ ٲسۍ ژور نزدیکی شاگرد۔ امام ابو یوسف، امام محمد بن حسن، امام زفر اور ژوٗرِم تہِ اوس بیٛاکھ۔ فقہٕچ کتاب وٕچھِو، ساسہٕ بٔدٮ۪ن مسٲیلن منٛز چھِ یِمو ژورو شاگردو پننِس امامس کٔرمٕژ مخالفت۔ تِمن کیٛاہ جواب ونو؟ اکھ مسلہٕ نہٕ کینٛہہ، زٕ مسلہٕ نہٕ کینٛہہ، ترٛےٚ۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل: أعوذ بالله من الشيطان الرجيم. وأن المساجد لله فلا تدعوا مع الله أحدا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛدِ بے شمار تعریف، ییٚمۍ وحدہ لا شریک ربن أسۍ مسلمان أزکِس دۄہس پٮ۪ٹھ یتھ بابرکت مجلس منٛز، ییٚمہِ مسجد ہٕنٛدِ افتتاح مناسبت، یہِ چھِ یقیناً اکھ بابرکت مجلس۔ اللہ تعالیٰ ہن دیُت اسہِ توفیق ییٚمہِ محفل ہٕنٛز زینت بنُن۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سون سمُن قبول۔ حمد و ثنا پتہٕ ٲسِن درود السلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا پتہٕ، درود السلام پتہٕ، مبارک بٲدی ہٕنٛدۍ چھِ مستحق تِم انسان، چاہے ییٚمہِ بستی ہٕنٛدۍ یا ییٚمہِ بستی نٮ۪بر، یِمو یہِ مسجد ییٚتنس آباد کرنہٕ خٲطرٕ، یہِ مسجد تعمیٖر کرنس منٛز کُنہِ تہِ قٕسمہٕ کانٛہہ کردار اپُن۔ اللہ تعالیٰ کٔرنکھ پننہِ بارگاہہِ منٛز یہِ محنت قبول۔ اللہ تعالیٰ کٔرنکھ برکت۔ رب العالمین بنٲینکھ تِمن مسلمانن منٛز یِمن متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم کہِ ییٚمۍ انسانن رب سٕنٛدِ خٲطرٕ مسجد تعمیٖر کٔر، اللہ تعالیٰ کرِ تٔمۍ سٕنٛدِ خٲطرٕ جنتس منٛز گرٕ تیار۔ اللہ تعالیٰ بنٲیِن اسہِ سارنٕے مسلمانن امیُک مستحق۔ ییٚمہِ مسجد ہُنٛد افتتاح، امہِ حوالہٕ، امہِ مناسبت چھِ ییٚتنس زٕ سوال پٲدٕ گژھان۔ یِم چھِنہٕ یِم سوال ییٚتنٕے یوت پٲدٕ گژھان کینٛہہ۔ یِم زٕ سوال چھِ ہمیشہِ پٲدٕ گژھان تمہِ ساتہٕ، ییٚلہِ اہل الحدیث الگ مسجد بناوان۔ چونکہ یہِ تہِ چھِ اکھ سۄے کڑی اکھ، یتھ بستی منٛز چھِ واریاہ مسجد۔ تِکیازِ یہِ سوال چھُ یِوان بار بار دۄہراونہٕ، مگر اسہِ گژھِ آسُن امیُک جواب پَے۔ تِکیازِ الگ مسجد بناوٕنۍ، یہِ چھُ اکھ سُہ کلمہٕ، یہِ چھُ سُہ اکھ لفظ اکھ، اگر عام انسان تہِ بوزِ، ہے، أمۍ ہا بنٲو الگ مسجد، یہِ چھُنہٕ اصل نعرٕ کینٛہہ۔ امہِ سۭتۍ ہیٚکہِ بیٛاکھ انسان متنفر گٔژھِتھ۔ مگر اسہِ گژھِ آسُن امہِ سوالُک جواب پَے، تِکیازِ یہِ دور چھُ پروپیگنڈُک دور۔ دور چھُ پروپیگنڈُک دور۔ دپان، أکِس ظٲلِم بادشاہس اوس اکھ مشیر اکھ، تٔمۍ ووٚن تٔمِس، ییٚلہِ ژےٚ کانٛہہ چیٖز آسی پوٚز بناوُن، سُہ آسہِ اپُز، تَمیُک چھُ کرُن پروپیگنڈ۔ تیوٗتاہ چھُ کرُن پروپیگنڈ کہِ سُے باسہِ لُکن، یہِ ہسا چھُ پوٚز۔ سۄے حالت چھِ آز تہِ۔ آز چھُ یِوان حقس وننہٕ باطل اور باطلس یِوان وننہٕ حق۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، احادیثن منٛز چھِ کینٛہہ لفظ یتھ منٛز شروع کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم لفظ اخوف سۭتۍ۔ اخوف گوٚو، نبی کریم صلی اللہ علیہ وسلم فرمو، ساروی کھۄتہٕ زیادٕ خوف چھُ مےٚ ییٚمہِ چیٖزُک۔ یِم چھِ احادیث ہٕنٛدِس ذخیرس منٛز کینٛہہ احادیث، ییٚتنس نبی کریم صلی اللہ علیہ وسلم فرمو، اخوف۔ اَمیُک مطلب کیٛاہ گوٚو؟ ساروی کھۄتہٕ زیادٕ خوف چھُ مےٚ ییٚمہِ چیٖزُک۔ تۄہہِ آسِوٕ بوٗزمُت حدیث، اخوف ما اخاف علی امتی الشرک الاصغر۔ أکِس حدیثس منٛز فرمو نبی کریم صلی اللہ علیہ وسلم، ساروی کھۄتہٕ زیادٕ خوف چھُ مےٚ پننِس اُمتس پٮ۪ٹھ شرکِ اصغرس کُن۔ بیٚیِس حدیثس منٛز فرمو نبی کریم صلی اللہ علیہ وسلم، یُتھُے حدیث چھُ، اخوف ما اخاف علی امتی الائمة المضلین۔ اخوف ما اخاف علی امتی، ساروی کھۄتہٕ زیادٕ خوف چھُ مےٚ پننِس اُمتس پٮ۪ٹھ۔ کٕمن ہُنٛد؟ الائمة المضلین، گمراہ امام۔ اور مےٚ ووٚن، آز چھُ دور سُہ، حقس چھُ یِوان وننہٕ یہِ گوٚو باطل، باطلس چھُ یِوان وننہٕ یہِ گوٚو حق۔ اور استعمال چھُ گژھان یِہوٚے ممبر، استعمال چھُ گژھان یِہوٚے محراب، استعمال چھُ گژھان یِہوٚے رۄب سُنٛد گرٕ، یتھ رۄب سٕنٛدِس گرس متعلق رۄبن فرمو، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، مساجد چھِ اللہ تعالیٰ سٕنٛدۍ گرٕ۔ حالانکہ أسۍ چھِ واریاہن آیتن منٛز پران، رۄب چھُ فرمان، لِلَّهِ مَا فِي السَّمَاوَاتِ وَمَا فِي الْأَرْضِ۔ یتھ کائناتس منٛز، زمین و آسمانن منٛز یہِ کینٛژھا چھُ، وہ سورُے چھُ، سورُے ملکیت کسُنٛد؟ حضرت رب العالمین۔ مگر مسجد کیازِ آو وننہٕ الگ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ؟ گوٚو اللہ تعالیٰ چھُ خاص کر یِمن کائنات کٮ۪ن جاین منٛز ساروی کھۄتہٕ زیادٕ شرف، ساروی کھۄتہٕ زیادٕ عزت دِوان کتھ جایہِ؟ یتھ ونو أسۍ مسجد، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ اتھ سوالس جواب کہِ اہل الحدیث کیازِ الگ مسجد بناوان؟ یہِ چھُ سوال ہمیشہِ گژھان پٲدٕ۔ یہ آج کا سوال نہیں ہے، یہ سوال ہمیشہ سے آتا آیا۔ مگر اتھ سوالس کیٛاہ چھُ جواب؟ جواب چھُ یہِ کہِ از چھُ نبی کریم صلی اللہ علیہ وسلم تعلیٖم یِوان مسخ کرنہٕ کتنس؟ مسجد ہُنٛد استعمال کٔرِتھ۔ ممبر و محراب چھُ یِوان استعمال کرنہٕ کمہِ خٲطرٕ؟ اگر انسان اُمتٕچ وٕنکیٚس حالت وٕچھِ، اُمتس منٛز چھُ یہِ تصورے ختم گوٚمُت، بدعت کیٛاہ گوٚو؟ تَلس مےٚ وَن تہِ، کُنہِ تہِ بستی منٛز وَن کٲنٛسہِ، ہے، بدعت کیٛاہ گوٚو؟ لۄکٕٹ مثال دِمہٕ بہٕ۔ ییٚتہِ چھِ گژھان بٲنٛگۍ صُبحس، عموٗماً فجرس گژھان کھڑا۔ کیٛاہ حظ پَران؟ یہِ چھُنہٕ جمعہ خطبہٕ کینٛہہ، ؤنِو حظ۔ ہاں؟ نہ، نہ، نہ۔ بانگہِ برونٛٹھ۔ کیٛاہ حظ وَنان؟ تُہۍ چھِو آسان شاید تَتھ منٛز شۄنٛگِتھ حظ۔ بانگہِ برونٛٹھ کیٛاہ پَران حظ؟ أڑۍ چھِ پَران، اعوذ باللہ من الشیطان الرجیم۔ تٔمۍ پوٚرا غلط؟ تٔمۍ پوٚرا غلط؟ یا أڑۍ چھِ پَران درود پَران، غلط پوٚرُن نہٕ کینٛہہ۔ مگر کیٛاہ یہِ چھا ہیٚچھنومُت رسول کریم صلی اللہ علیہ وسلم؟ تیٚلہِ کَتھ فرمو نبی کریم صلی اللہ علیہ وسلم، کل بدعة ضلالة؟ تیٚلہِ ؤنۍ تو مےٚ اکھ چیٖز، أکِس چیٖزس کٔرۍتو مےٚ تشریح، بدعت کیٛاہ گوٚو؟ اگر نہٕ اتھ ونو بدعت، یہِ کتہِ چھُ گژھان؟ یہِ چھا سڑکہِ پٮ۪ٹھ گژھان؟ یہِ کتہِ گژھان؟ وۄنۍ کُس رُکایہِ أمِس؟ بہٕ اوسُس اوترٕ پران، اکھ جوان چھُ اَسہِ عزیٖز، سُہ اوس أکِس کلپہِ منٛز ونان، ییٚمہِ ساتہٕ أسۍ مُسلمان تراویح پران چھِ، وۄنۍ یی نا تراویح ہُنٛد موقعہٕ، ژور رکعت پٔرِتھ کیٛاہ چھُو تُہۍ پران؟ تُہۍ چھِو نہٕ کِہیٖنۍ پران حظ۔ مُسلمان چھا اکھ جماعت پران کینٛہہ؟ کیٛاہ پران؟ ہاں؟ ہے، ؤنِو حظ۔ تۄہہِ چھُو سارنٕے یاد حظ، بہٕ نہ حظ وَنان تُہۍ چھِو۔ ہاں؟ ہے نہ حظ، ژےٚ زَن آسی نہٕ پَے، تۄہہِ چھِ واریاہ تِم حظ۔ تِم چھِ پَران سبحان ذی الجبروت والملکوت، یُتُے یوت کینٛہہ پَران حظ۔ یہِ تسبیح پَرٕنۍ چھا غلط؟ اکھ مولوی صٲب اوس أتھۍ جواب دِوان۔ استعمال اوس گژھان ممبر، استعمال اوس گژھان مسجد۔ لُکن ووٚنُن، سیوٚد تہٕ سادٕ لُکن ووٚنُن، ہے وٕچھِو، آز چھِو درٛٲمٕتۍ نٔے نٔے لُکھ، یِمن نہٕ درسگُک ہوا تہِ چھُ لوٚگمُت۔ دپان چھُو، تُہۍ کیٛازِ چھِو پران یِم کلمات؟ تُہۍ کیٛازِ چھِو رۄبس ناد دِوان؟ دراصل أمِس کُس سمجھایہِ؟ أمِس کُس سمجھایہِ؟ اَسہِ گژھِ آسُن سُہ سٹیج ییٚتنَس أسۍ وَنو، نبی کریم صلی اللہ علیہ وسلم فرمو، "من احدث فی امرنا هذا ما لیس منه فهو رد۔" ییٚمۍ اِنسانہٕ یَتھ دیٖنَس منٛز کینٛہہ تہِ اضافہٕ کوٚر، کینٛہہ تہِ اضافہٕ کوٚر، یُس نہٕ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، فهو رد، سُہ چھُ مردوٗد۔ اگر أسۍ دۄہَس پانٛژھ نٮ۪ماز پَران چھِ، وٕچھِو، آز چھِ أسۍ آمٕتۍ مسجد منٛز، آز چھِ أسۍ آمٕتۍ مسجد منٛز، اَسہِ پٔر دِگر نٮ۪ماز، تَلَس کانٛہہ اِنسان کٔرتن جُرس، سُہ دَپہِ، حال پَرٕ بہٕ نفلس 10 20 رکٲژ۔ گرِ چھُنہ آمُت یہِ بِہِتھ کَمہِ موٗجوٗب؟ أمِس آیہِ نہٕ میون وَنُن پسنٛد کینٛہہ، یہِ دَپہِ، بہٕ ہسا پَرٕ۔ تَلہٕ سا کٔرِن جُرت، کٔرتن جُرت۔ کیٛازِ کَرِ نہٕ جُرت؟ کیٛازِ نبی کریم صلی اللہ علیہ وسلم چھُ عصر نٮ۪ماز پتہٕ آفتاب لوسنس تام نفل نٮ۪ماز پرنس منع کوٚرمُت۔ وۄنۍ اگر کانٛہہ پرِ، أمِس دپو، ہے، یہِ ہسا چھُے بدعت۔ یہِ دپہِ، دٮ۪ماغ چھُیا خراب؟ دپہِ، مےٚ کیٛاہ، مےٚ پوٚرا بیٚیہِ بھجن کینٛہہ؟ مےٚ پوٚرا کینٛہہ الف لالا کینٛہہ؟ مےٚ پوٚر کیٛاہ؟ أمِس کُس سمجھایہِ؟ أمِس ییٚمہِ ساتہٕ ائمۃ المضلین پتہٕ ٲسۍ، ہے نا، پرواے نا چھُ کینٛہہ، پر۔ گوٚو، اَسہِ گژھِ آسُن سُہ سٹیج، یَتھ سٹیجَس پٮ۪ٹھ أسۍ حقٕچ آواز وَنو۔ بہٕ اوسُس صُبحٲے، چوٗنٛکہِ ییٚتہِ اوس مےٚ مجلِس منٛز یُن اوس، مگر بہٕ اوسُس ہاسپِٹل۔ صُبحَس کھوٚل مےٚ واٹس ایپ صُبحٲے، پنٛنیو دۄیو طالبہِ علم ییٚتی پَران چھِ اَسہِ برٛٮ۪سوارِ دۄہ کلاسَس، دۄیو طالبہِ علمو اوس مےٚ سوٗزمُت اَکھ ویٖڈیو کِلِپ۔ مےٚ آو نہٕ موقعہٕ، چوٗنٛکہِ وقت اوس کم، مےٚ اوس ہاسپِٹل گژھُن، مےٚ آو نہٕ موقعہٕ یہِ بوزنَس۔ مےٚ بوٗز کمٕے 2-3 مِنٹن۔ وۄنۍ چھُس بہٕ واپس پکان، مےٚ آیہِ زٕ فون، اکھ اوس اسلام آبادُک، بیٛاکھ اوس ان نون نمبر۔ دوٚپُن، مولوی صٲب، آز حظ چھُ اکھ ویٖڈیو کِلِپ، اکھ مولوی صٲب واز پران، اتھ ؤنۍتو کینٛژھا۔ مےٚ دوٚپُس، مےٚ حظ بوٗز صُبحس تھوڑا، 2-3 مِنٹ بوٗز مےٚ، مگر مےٚ آیہِ نہٕ پوٗرٕ بوزنس۔ بہٕ اوسُس ییٚتٮ۪س وٕنکیٚس بوزان، ییٚلہِ محمد یوسف صٲب ٲسۍ کران تَتہِ، بہٕ اوسُس بوزان حظ۔ مےٚ دوٚپ، بہٕ کرٕ یہِ مُکمل حظ۔ وٕچھِو، أسۍ چھِنہٕ نعوذ باللہ پاگل گٔمٕتۍ کینٛہہ، مگر بہٕ چھُس دَپان، اَسہِ گژھِ آسُن سُہ سٹیج، ییٚتنَس أسۍ وَنو، قال اللہ و قال الرسول صلی اللہ علیہ وسلم۔ مولوی صٲبُن عنوان اوس، دَپان اوس لُکَن، اگر تۄہہِ پرٛژھنہٕ یِیہِ، تُہۍ مٲنِوا حدیث کِنہٕ امام ابو حنیفہ رحمۃ اللہ علیہ؟ سوال کوٚرُن لُکن، تُہۍ مٲنِوا حدیث کِنہٕ تُہۍ مٲنِو امام ابو حنیفہ؟ تُہۍ مٲنِوا حدیث کِنہٕ تُہۍ مٲنِو عثمانِ غنی رضی اللہ عنہ؟ تُہۍ مٲنِوا حدیث کِنہٕ تُہۍ مٲنِو امام بخاری؟ امام بخاری تہٕ یہِ حضرت عثمان اوٚنُن یِتھَے پٲٹھۍ منٛزَس، اَصلی اوس تٔمِس وَنُن ٹارگیٹ، تُہۍ مٲنِوا حدیث کِنہٕ تُہۍ مٲنِو امام ابو حنیفہ رحمۃ اللہ علیہ؟ وٕچھِو یَتھ دُنیاہَس، یَتھ قومَس کۄس وِروٕے ناو گٔے، یَتھ قومَس کۄس وِروٕے ناو گٔے۔ لقب چھُس شیخ الحدیث، لقب چھُس شیخ الحدیث۔ وۄنۍ کَرَس بہٕ پوسٹ مارٹم، یہِ کیٛاہ اوس وَنان حظ؟ اگر تۄہہِ تہِ یی پرٛژھنہٕ حظ، اگر تۄہہِ تہِ یی پرٛژھنہٕ حظ، تُہۍ مٲنِوا حدیث کِنہٕ تُہۍ مٲنِو امام ابو حنیفہ رحمۃ اللہ علیہ؟ ترٛایوٕ نہٕ کینٛہہ۔ تٔمۍ مونو نہٕ۔ سُہ اوس کیٛاہ تام نٔے تہِ دٔلیٖل وَنان حظ۔ دوٚپنکھ، تۄہہِ چھُو وَنُن، بہٕ مانہٕ ابو حنیفہ رحمۃ اللہ علیہ۔ بہٕ مانہٕ نہٕ حدیث۔ کلمۃ حق ارید بها الباطل۔ ییٚلہِ کٲنٛسہِ پَنُن باطل چھُ آسان پیش کَرُن، سُہ چھُ اَتھ مُزین کران۔ باطل مُزین طور زیٖنت سان پیش کَرُن چھُ شیطان سُنٛد شیوٕ۔ یہ مسلمان کا شیوہ؟ یہِ کس سُنٛد شیوٕ چھُ؟ یہِ چھُ شیطان سٕنٛز کٲم۔ ییٚلہِ شیطانن ووٚن، لَأُزَيِّنَنَّ لَهُمْ۔ اگر کٲنٛسہِ اِنسانَس دِمو گِلاسَس منٛز زہر، دَپوس چےٚ حظ، وَنوس یہِ چھُے زہر، سُہ چیٚیا؟ وۄنۍ اگر دِمہوس أتھۍ زہرَس رَلٲیِتھ جوٗس، دَپوس یہِ حظ چھُے جوٗس، مگر آسہِ کیٛاہ اَتھ منٛز؟ سُہ چیٚیہِ۔ نتیٖجہٕ چھُ اَکُے نیران۔ زہر چٮ۪نہٕ سۭتۍ تہِ مَرِ ہا، تٔمۍ چیوٚو جوٗس، مگر اَمہِ سۭتۍ تہِ، مگر گۄڈٕنِکہِ لَٹہِ دیُت تٔمِس کیٛاہ؟ اوٚپُن منٛز۔ دوٚیمہِ لَٹہِ دیُت تٔمِس اَسہِ کِتھ پٲٹھۍ تٔمِس؟ مُزین کٔرِتھ۔ تٔمۍ چیوٚو کیٛاہ زٲنِتھ؟ مگر نتیٖجہٕ کیٛاہ درٛاو؟ ہلاک۔ أتھۍ چھِ وَنان تزیٖن کَرٕنۍ۔ سیوٚد سوال چھُ، أسۍ پرٛژھو یہِ سوال گۄڈٕنٮ۪تھ امام ابو حنیفہ رحمۃ اللہ علیہ۔ واللہ، یِم چھِ تیُتھ استحصال کران اَتھ ناوَس۔ رب کعبہ کی قسم، یِم چھِ ابو حنیفہ رحمۃ اللہ علیہ تیوٗتاہ اَتھ ناوَس استحصال کران۔ ابو حنیفہ رحمۃ اللہ علیہ سانہِ کلُک تاج۔ مگر اَسہِ چھُ تٔمی فرمومُت، "اترکوا قولی بخبر الرسول۔" امام چھُ پانہٕ ونان، ییٚمہِ ساتہٕ میٲنۍ کتھ ژےٚ باسی یہِ چھِ حدیثس خلاف گژھان، اتنس تراو میٲنۍ کتھ۔ ؤنِو میٲنِس أمِس عزیزس جواب۔ ابو حنیفہ رحمۃ اللہ علیہ چھُ پانہٕ ونان حظ۔ اور امہِ پتہٕ ابو حنیفہ رحمۃ اللہ علیہ کم شاگرد ٲسۍ؟ ابو حنیفہ رحمۃ اللہ علیہ ٲسۍ ژور نزدیکی شاگرد۔ امام ابو یوسف، امام محمد بن حسن، امام ظفر اور ژوٗرِم تہِ اوس بیٛاکھ۔ فقہٕچ کتاب وٕچھِو، ساسہٕ بٔدٮ۪ن مسٲیلن منٛز چھِ یِمو ژورو شاگردو پننِس امامس کٔرمٕژ مخالفت۔ تِمن کیٛاہ جواب ونو؟ اکھ مسلہٕ نہٕ کینٛہہ، زٕ مسلہٕ نہٕ کینٛہہ، ترٛےٚ مسلہٕ نہٕ کینٛہہ، 100 مسلہٕ نہٕ کینٛہہ، ساسہٕ بٔدٮ۪ن مسٲیلن چھِ یِمو شاگردو پننِس امامس کٔرمٕژ مخالفت۔ تِمن توٚگ نا پنُن امام پرٛزناوُن کینٛہہ؟ تِمن توٚگ نا پنُن وۄستاد پرٛزناوُن کینٛہہ؟ اور اوے کوٚر مےٚ بیان گۄڈٕنیتھٕے، نبی کریم صلی اللہ علیہ وسلم فرموو کہِ بہٕ چھُس ساروی کھۄتہٕ زیادٕ کھوژان پننِس اُمتس منٛز کتھ؟ ائمۃ المضلین، تِم امام یِم لُکن آسن گمراہ کران۔ امہِ پتہٕ کہانی کا المناک پہلو کیٛاہ چھُ؟ حدیث کٔرِن زٕ بیان، تۄہہِ تہِ گژھِ پَے آسٕنۍ۔ حدیث کٔرِن زٕ بیان۔ گۄڈٕ دوٚپُن، یہِ چھُ سوال تٔمۍ کوٚر لُکن، اَسہِ پَزیٛا مانُن حدیث کِنہٕ اَسہِ پَزِ مانُن امام ابو حنیفہ؟ اتھ ووٚنُن کیٛاہ تام نٲیدٕ سٕنٛز زنانہِ ہٕنٛز دٔلیٖل۔ یہِ ممبر چھا اَمی خٲطرٕ؟ یہِ محراب چھا اَمی خٲطرٕ؟ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ کم سے کم کٔرِو تصور، رب کعبہ کی قسم، ییٚمِس انسانس 0% کیٛاہ، یعنی 1% آسہِ ایمان کہِ مےٚ چھُ محشر کِس میدانس منٛز رۄبہٕ سٕنٛدِس دربارس منٛز کھڑا گژھُن۔ گۄڈٕ قبرِ منٛز ییٚمہِ ساتہٕ أمِس پرٛژھنہٕ یی، یہِ شخص کُس اوس یُس تۄہہِ منٛز مبعوث آو کرنہٕ؟ وہاں آپ کو امام شافعی کے بارے میں نہیں پوچھا جائے گا، وہاں آپ کو امام مالک کے بارے میں نہیں پوچھا جائے گا، وہاں آپ کو امام ابو حنیفہ کے بارے میں نہیں پوچھا جائے گا۔ وہاں اگر پوچھا جائے گا تو محمد رسول اللہ صلی اللہ علیہ وسلم کے بارے میں پوچھا جائے گا۔ أسۍ کتھ دفاع کران؟ ہم کس کا دفاع کر رہے ہیں؟ کیا ابو حنیفہ چھا یِمن پروپیگنڈن ہُنٛد محتاج؟ ابو حنیفہ رحمۃ اللہ علیہ ووٚن بڑیو بڑیو امامو، الناس عیال فی الفقہ علی ابی حنیفہ۔ فقہس منٛز چھِ سٲری لُکھ، کٲشِر پٲٹھۍ وَنہٕ بہٕ، شُرۍ۔ کٔمِس نِش؟ تٔمِس چھےٚ ضروٗرت یِمن ٹرن ہٕنٛز، یِمو ٹرن سۭتۍ تٔمِس دفاع کَرَکھ۔ یہاں دین ہے، یہاں قال اللہ و قال رسول ہے۔ ییٚتہِ چھُ امام مالک وَنان، کل یؤخذ بقولہ و یرد الا صاحب هذا القبر۔ مسجد نبویس منٛز اوس درس دِوان امام مالک، دپان اوس، کائناتٕچ پرٛٮ۪تھ کانٛہہ ہستی، پرٛٮ۪تھ کانٛہہ فرد، تٔمۍ سُنٛد قول ہٮ۪کو أسۍ رٔٹِتھ تہِ، أسۍ ہٮ۪کو رد تہِ کٔرِتھ، الا صاحب هذا القبر۔ اشارٕ اوس کران قبرِ مبارکس کُن، صرف چھُ اکوے ذات یتھ کائناتس منٛز، محمد عربی صلی اللہ علیہ وسلم، ییٚمۍ سُنٛد کلام کانٛہہ رد ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ امہِ پتہٕ ووٚن مولوی صٲبن زٕ حدیث، تۄہہِ تہِ گژھِ پَے آسٕنۍ۔ اکھ حدیث ووٚنُن، ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلمو حجۃ حجۃ الوداع کوٚر، اتھ حجس دوران گوٚو سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ، یہِ گوٚو بیمار۔ کیٛاہ گوٚو؟ وارٕ بوٗزِوس۔ اتھ حجس دوران گوٚو سعد بن ابی وقاص بیمار اور أمِس آو عیادت کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان راوی، عادنی النبی صلی اللہ علیہ وسلم، مےٚ کٔر عیادت کٔمۍ؟ حضرت رسول کریم صلی اللہ علیہ وسلم۔ فقلت، ییٚمہِ ساتہٕ عیادت کٔرنم، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اوصی بمالی کلہ، یا رسول اللہ، بہٕ اوسُس وٕنکیٚس مرنس تیار، بہٕ کرا سٲرسٕے مالس وصیت؟ بہٕ کرا سٲرسٕے مالس وصیت؟ حدیثٕکۍ الفاظ کیٛاہ چھِ؟ اوصی بمالی کلہ، بہٕ کرٕ حض سٲرسٕے مالس وصیت؟ قال لا۔ جواب دیُتُس محمد عربی صلی اللہ علیہ وسلم، سٲرسٕے مالس ہٮ۪ککھ نہٕ وصیت کٔرِتھ کینٛہہ۔ قلت فالنصف، امہِ پتہٕ کوٚر مےٚ بیٚیہِ عرض، النصف، اگر نہٕ سٲرسٕے مالس وصیت کرٕ، میانہِ مرنہٕ پتہٕ گوٚژھ یہِ مال فی سبیل اللہ یُن خرٕچ کرنہٕ، اگر نہٕ سٲرسٕے مالس ہٮ۪کہٕ نہٕ أسۍ وصیت کٔرِتھ، تیٚلہِ دِیِو حض مےٚ اجازت نصفس مالس۔ قال لا۔ فرموس رسول کریم صلی اللہ علیہ وسلم، نہ، نصف مال تہِ ہٮ۪ککھ نہٕ وصیت کٔرِتھ۔ فقلت افبالثلث، ابالثلث، تیٚلہِ کرٕ حض بہٕ یا رسول اللہ مرنہٕ برونٛٹھ وصیت ترٛیٚیمِس حصس؟ فقال نعم والثلث كثير۔ امہِ پتہٕ دیُتُس اجازت حضرت رسول کریم صلی اللہ علیہ وسلم، اہن حض، ترٛیٚیمِس حصس ہٮ۪ککھ ژٕ وصیت کٔرِتھ، حالانکہ ترٛیٚیِم حصہٕ تہِ چھُے زیادٕ۔ اور امہِ پتہٕ بنیو قانوٗن۔ کیٛاہ بنیو؟ قانوٗن۔ یہِ حدیث چھُ اسلام کیو تِمو بنیٲدی قوانینو منٛز اکھ قانوٗن، یتھ مطابق اکھ انسان ہیٚکہِ زِندٕ زُو مرنہٕ پتہٕ وصیت کٔرِتھ صرف اور صرف کۭتِس؟ ترٛیٚیمِس حصس۔ اتھ منٛز چھا کانٛہہ اشکال؟ تۄہہِ چھُوا بوٗزمُت؟ تۄہہِ تہِ چھُو بوٗزمُت۔ یہِ چھُ قانوٗن اسلامُک۔ کیٛاہ چھُ؟ قانوٗن اسلامُک کہِ اکھ انسان ہیٚکہِ وصیت کٔرِتھ، پننِس زِندٕ زُو آسہِ، زِندَے آسہِ وُنہِ۔ وصیت کیٛاہ گوٚو؟ وصیت گوٚو انسان ونہِ زِندٕ زُو، میانہِ مرنہٕ پتہٕ دیٖزیو میانہِ مالہٕ منٛز یہِ حصہٕ مسجد، میانہِ مالہٕ منٛز دیٖزیو یہِ حصہٕ درسگاہس، میانہِ مالہٕ منٛز دیٖزیو یہِ حصہٕ ہسپتالس، کُنہِ تہِ جایہِ۔ اتھ چھِ ونان، گوٚو ونہِ انسان کر؟ زِندٕ زُو۔ تنفیذ کر گژھِ اتھ؟ تنفیذ گژھِ امِچ مرنہٕ پتہٕ۔ اتھ چھِ ونان وصیت۔ اور یہِ چھُ حدیث، امیُک راوی چھُ سعد بن ابی وقاص، صحیح مسلمس منٛز۔ بخاریس منٛز تہِ چھُ حدیث، مگر اتھ منٛز چھُ تفصیل۔ سۄ تفصیل چھِ مےٚ ونٕنۍ کینٛہہ، مولوی صٲبس ونان یِہوے حدیث۔ اتھ منٛز کیٛاہ گوٚو مقرر؟ کہِ اکھ انسان ہیٚکہِ وصیت کٔرِتھ ترٛیٚیمِس حصس۔ امہِ پتہٕ چھُ ونان مولوی صٲب بیٛاکھ حدیث۔ بیٛاکھ حدیث چھُ ونان امہِ پتہٕ، جنگِ تبوکس منٛز ییٚمہِ ساتہٕ مُسلمانن اوس مُقابلہٕ کرُن أکِس بٔڑِس سپر پاورس سۭتۍ، روٗمس سۭتۍ۔ بوٗزمُت چھُو حض؟ اتھ جنگِ تبوکس منٛز چھُ کران فنڈ کرنٕچ، چندٕ دِنٕچ گُزٲرِش کُس؟ محمد رسول اللہ۔ اتھ منٛز چھُنہٕ کانٛہہ شک، حدیث چھُ موجود۔ حدیث چھُ، امِچ روایت چھُ کران عمر بن خطاب رضی اللہ تعالیٰ عنہ، اور یہِ چھُ ابو داودس منٛز حدیث، حدیث چھُ صحیح۔ اتھ حدیثس منٛز چھُ ونان عمر فاروق، دپان، امرنا رسول اللہ صلی اللہ علیہ وسلم ان نتصدق۔ اسہِ کوٚر حکم حضرت رسول کریم صلی اللہ علیہ وسلم، مسلمانن کوٚرُکھ حکم کیٛاہ؟ صدقہٕ کٔرِو۔ فوافق ذلك عندي مالا۔ دپان، امہِ ساتہٕ اوس مےٚ مال، سٮ۪ٹھاہ مال اوسُم۔ فقلت اليوم "اليوم أسبق أبا بكر إن سبقته يوما۔" وٕچھِو، مُسلمانن تہِ کتھ منٛز ٲس آسان لالٕچ۔ وقتہٕ کٮ۪ن یِم نبی کریم صلی اللہ علیہ وسلم سٕنٛدۍ جانثار ٲسۍ، تِمن کتھ منٛز ٲس آسان، تِم کیٛاہ ٲسۍ یژھان؟ دپان، "آز چھُ مےٚ اللہ تعالیٰ ہن مےٚ وُسعت کٔرمٕژ، آز گژھٕ بہٕ برونٛٹھ کٔمِس؟ ابو بکر صدیقس۔" کُس حرص اوس صحابن؟ کیٛازِ مال اوس تَمہِ ساتہٕ زیادٕ۔ دپان، "آز آو مےٚ موقعہٕ، آز کرٕ بہٕ سبقت کٔمِس؟ آز دِمن بہٕ پتھ دٲرِتھ ابو بکر صدیق، یہِ چھُ دۄہے گژھان مےٚ برونٛٹھ۔" اَمہِ پتہٕ چھُ یہِ کران کٲم، "فجئت بنصف مالي۔" اَمہِ پتہٕ آس بہٕ، أمۍ کٔرۍ مالس زٕ حصہٕ، اکھ حصہٕ ہٮ۪تھ آو در خدمت رسول کریم صلی اللہ علیہ وسلم۔ فقال رسول الله صلى الله عليه وسلم: ما أبقيت لأهلك؟ قلت مثله۔ ییٚمہِ ساتہٕ بہٕ نٮ۪صٕف مال ہٮ۪تھ آس، مےٚ پرُژھ حضرت رسول کریم صلی اللہ علیہ وسلم، "ہے، گرِکٮ۪ن بٲژن خٲطرٕ کیٛاہ تھووُتھ؟ ژےٚ چھُ مال اوٚنمُت واریاہ زیادٕ، گرِکٮ۪ن بٲژن خٲطرٕ کیٛاہ تھووُتھ؟" فقلت مثله۔ یوٗتاہ مےٚ یور اوٚن، یوٗتاہ تھوٚو مےٚ گرِ تہِ۔ تِکیٛازِ أمۍ کیٛاہ کٔرۍ؟ أمۍ کٔرۍ مالس زٕ حصہٕ۔ وأتى أبو بكر بكل ما عنده۔ وأتى أبو بكر بكل ما عنده۔ ابو بکر کیٛاہ کوٚر؟ اس نے بازی مار لی پھر۔ أمۍ اوٚن سورُے مال۔ أمۍ اوٚن سورُے مال۔ فقال: يا أبا بكر، ما أبقيت لأهلك؟ أمِس تہِ پرُژھ حضرت رسول کریم صلی اللہ علیہ وسلم، پننِس اہل و عیالس خٲطرٕ کیٛاہ تھووُتھ؟ قال: أبقيت لهم الله ورسوله۔ فقلت: لا أسبقه إلى شيء أبدا۔ ییٚمہِ ساتہٕ عمر فاروق رضی اللہ تعالیٰ عنہ وُچھ کہِ ابو بکر صدیق آو سورُے مال ہٮ۪تھ، أمۍ دوٚپ، "أزکی پٮ۪ٹھ کرٕ نہٕ بہٕ أمِس زٕہٕنۍ کمپٹِشن۔" البتہ وَنُن چھُم ییٚتنَس، یُس مولوی صٲب اوس وَنان، دوٚپُن، ییٚتنَس چھُ ابو بکر صدیق اَنان کوٗتاہ مال؟ نہ، نہ۔ ابو بکر صدیقن کوٗتاہ اوٚن؟ سورُے۔ عمر فاروقن کوٗتاہ اوٚن؟ دوٚپُن سامعیٖنن، دوٚپنکھ، تُہۍ مٲنِوا حدیث کِنہٕ تُہۍ مٲنِو ابو بکر صدیق؟ انا للہ و انا الیہ راجعون۔ اے شیخ الحدیث، کتھ چھِ ژےٚ ونان؟ ژےٚ چھے نا یہِ تہِ پَے، وٕنکیٚس تہِ 1400 ؤری گٔے اسلامس، 1400 ؤری زیادٕ حظ۔ دَپس، أکِس کِتابہِ منٛز تہِ مےٚ ہٲوِتھ۔ ییٚلہِ ساتہٕ نہٕ لُکن ییٖژاہ تہِ پَے آسہِ، کم سے کم اگر بٕتھِ کَنۍ آسہِ ہے نا کانٛہہ اِنسان، واللہ بہٕ چھُس دَپان، آز کۭژاہ چھِ ضروٗرت یَتھ قومس کہ اَسہِ گژھِ تھوڑا بہت آسُن اسلامٕچ پَے۔ یعنی اتنا سفید جھوٹ، کم سے کم شرم تو کرو کہ اَسہِ کُس جواب دِمو پگاہ روزِ محشرس منٛز اللہ تعالیٰ ہس۔ دپان چھُکھ، ییٚتنس چھُ ابو بکر صدیق انان سورُے مال۔ ہوٚتنس کیٛاہ ووٚن نبی کریم؟ نبی کریم صلی اللہ علیہ وسلم وصیت کۭتِس چھِ؟ سُہ چھُنہٕ کران وصیت لفظ درج۔ جب ایک بندے کو پتہ نہیں ہے وصیت کے احکام کیا چھِ، ہبہ کے احکام کیا چھِ، اور دھوکہ دے رہا ہے کس کو؟ عوام کو۔ اہن حظ، اگر ژےٚ حدیث آوُے، ہُہ چھُ صحیح مسلمُک حدیث، یہِ چھُ صحیح ابو داؤدُک حدیث، دۄشوَے چھِ حدیث صحیح۔ تَلہٕ ژٕ کیٛاہ وَنَکھ؟ مگر ووٚن کٔمۍ یہِ؟ ووٚن کٔمۍ یہِ؟ یہ المیہ اس قوم کا ہے۔ اَسہِ گژھِ آسُن سُہ سٹیج، ییٚتنَس أسۍ ببانگِ دۄہل وَنو، بھائی، اپنے آپ کو لگام دے دو۔ کیازِ یہ قوم ابھی اتنی بیوقوف نہیں ہے کہ آپ کچھ بھی کہتے جاؤ گے۔ کب تک لوگوں کو آپ یہ دلیل وننہٕ حظ؟ اے، کم سے کم خداے سُنٛد خوف تہِ کٔرِو۔ حدیث چھُ وصیتُک، یہ اسلام کا قانون ہے کہ وصیتس منٛز ہیٚکہِ نہٕ انسان ترٛیٚیِمہِ حصہٕ علاوٕ وصیت کٔرِتھ کِہیٖنۍ۔ مگر اگر اکھ انسان زِندٕ زُو پنٕنۍ سٲرٕے پراپرٹی فی سبیل اللہ خرچ کرِ، کوئی حرج نہیں ہے۔ تُہۍ چھِو کران وصیتس تہٕ ہبس کُنُے کران حظ۔ یہِ کرِ ہا کُس انسان؟ ییٚمِس نہٕ دیٖنُک ہوا تہِ آسہِ ہا، ییٚمِس نہٕ حدیثُک ہوا تہِ آسہِ ہا۔ مگر ونان کُس چھُ؟ اور سنتے کون ہے؟ وۄنۍ بوٗزِو کۭتِس ٹایمس آسہِ یہِ ویڈیو چلان حظ۔ اَسہِ چھِنہ زبانٕے کھولٕنۍ حظ۔ واللہ بہٕ چھُس نہٕ زٕہٕنۍ یِمن چیٖزن منٛز دخل دِوان حظ۔ مگر آز گوٚو کلہٕ پٮ۪ٹھ، کلہٕ پٮ۪ٹھ گوٚو وۄنۍ حظ۔ کیٛازِ؟ ییٚلہِ عوام الناسس یِتھ پٲٹھۍ یِوان دھوکہٕ دِنہٕ، یہِ چھُ سہل مسلہٕ۔ اگر کٲنٛسہِ انسانس، میں چیلنج کے ساتھ کہتا ہوں، أمِس مولوی صٲبس تام واتنٲیِو میون یہِ پیغام، لڑٲے چھنہٕ کینٛہہ۔ یہِ وۄنۍ تۄہہِ لڑٲے چھِ، نہ، لڑٲے چھنہٕ کینٛہہ، یہِ چھُ سورُے۔ اَسہِ گژھِ آسُن اکوے ایمان۔ اللہ تعالیٰ گژھِ اَسہِ حقس کُن ساتھ دیُن اور اَسہِ گژھِ اللہ تعالیٰ موت تہِ دیُن حقس پٮ۪ٹھ۔ أمِس مولوی صٲبس واتناو میون پیغام، دپُس، 1400 ؤری پٮ۪ٹھ أزکِس دمس تام کٔمۍ عٲلمن چھُ سعد بن ابی وقاص سُنٛد حدیث کتاب الہبس منٛز بیان کوٚرمُت؟ یہ کتاب الوصیت کا حدیث ہے۔ یہ چھُ وصیتُک حکم۔ اور أمِس ؤنِو، ابو بکر صدیق سُنٛد سورُے مال خرٕچ کرُن کٔمۍ کوٚر بیان کتاب الوصیتس منٛز؟ ییٚمہِ ساتہٕ نہٕ عوام الناسس پَیی ٲس، تُہۍ کیٛاہ سمجھو؟ تۄہہِ آیا کتھ سمجھ؟ سعد بن ابی وقاص سُنٛد حدیث کتھ منٛز چھُ؟ سُہ کیٛاہ ونان؟ دپان، "افأوصي بمالي"، بہٕ حظ چھُس بٮ۪مار۔ أکِس رِوایتَس منٛز آمُت، مےٚ حظ چھُ واریاہ مال، مےٚ چھِ اَکٲے کوٗر پتھ کُن۔ مےٚ چھِ واریاہ مال، مگر مےٚ چھِ پتھ کُن اَکٲے کوٗر۔ بہٕ کرا سورُے مال، کرا بہٕ وصیت، بہٕ تھاوٕ وصیت کٔرِتھ کہِ میانہِ مرنہٕ پتہٕ ہسا دیٖزیو یہِ مال فی سبیل اللہ۔ اَتھ کیٛاہ چھِ وَنان؟ اَتھ چھِ وَنان وصیت۔ اور وصیتس کوٚر شریعتن، صاحب شریعتن محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر اتھ حد مقرر، الثلث والثلث كثير۔ ترٛیٚیِمہِ حصہٕ علاوٕ ہیٚکہِ نہٕ کٕہٕنۍ انسان روزِ محشرس منٛز، یعنی روزِ قیامتس تام ہیٚکہِ نہٕ کٕہٕنۍ انسان پننِس مالس منٛز ترٛیٚیِمہِ حصہٕ علاوٕ وصیت کٔرِتھ کِہیٖنۍ، تِکیٛازِ یۄس تہِ وصیت ترٛیٚیِمہِ حصہٕ علاوٕ آسہِ، سۄ چھِ قانوٗنن تہِ پھٕٹان اور سُہ چھِ شرعن تہِ پھٕٹان۔ البتہٕ اگر کانٛہہ انسان ونہِ زِندٕ زُو، بہٕ حظ دِمہٕ سورُے مال، وُنہِ چھُ زِندَے، بہٕ دِمہٕ سورُے مال زِندٕ زُو، ہتس یہِ گوٚو یہِ مال مسجد شریفس، اتھ چھُنہٕ کٕہٕنۍ حد شریعتن مقرر کوٚرمُت، تِکیٛازِ یہِ کیٛاہ چھُ یِوان وننہٕ؟ یہِ گوٚو ہِبہٕ۔ ہُہ گوٚو وصیت، یہِ گوٚو ہِبہٕ۔ ییٚمہِ ساتہٕ نہٕ گۄڈٕ چھَنہٕ اَسہِ تہِ فرصت آسان سۄ، یہِ چھِ پرابلم اَسہِ۔ قصوٗر کِس کا ہے؟ یِمن گژھِ ہا نہٕ یہِ جُرت پٲدٕ کینٛہہ۔ یِمن گژھِ ہا نہٕ یہِ جُرت پٲدٕ کینٛہہ۔ جُرت ہم ان کو دیتے ہیں۔ تِکیٛازِ اَسہِ چھُنہٕ یہِ دیٖن سمجھنہٕ خٲطرٕ نہ وقتٕے تہٕ نہ چھِ اَسہِ فِکرِ۔ نتہٕ وَنہٕ ہن نہٕ یِم، اَتھ چھِ وَنان کٲشِر پٲٹھۍ سٕژے والان، سیوٚدُے بونہِ ٹھلان حظ۔ یعنی واللہ بہٕ گوس شاک، گوس بہٕ ییٚمہِ ساتہٕ مےٚ بوٗز کہِ اَتھ مجلِس منٛز اوس نہٕ اَکھ اِنسان تہِ یُس أمِس اوس وَنان، "ہے مولوی صٲب، ژٕ کیٛاہ دۄن چیٖزَن کَران یِکوَٹَے؟" دَپان اوسُکھ، وٕچھ اَصلی کیٛاہ اوس تٔمِس وَننَس؟ مےٚ ووٚن نا، "كلمة حق أريد بها الباطل"۔ یُس یہِ دوٚیِم حدیٖث تٔمۍ ووٚن، دوٚپنکھ، گۄڈٕنِکِس حدیٖثَس منٛز چھُ آمُت مُقرر کرنہٕ، اکھ اِنسان ہیٚکہِ پننہِ مالہٕ منٛز خرٕچ کٔرِتھ ترٛیٚیِم حِصَس تام۔ نادانا، یہِ حظ چھُ وصیتُک حُکُم۔ پتہٕ ووٚننکھ، ییٚمہِ ساتہٕ ابو بکر صدیقن سورُے مال خرٕچ کوٚر، تٔمۍ کٔر نا اَتھ حدیٖثَس مُخالفت؟ انا للہ و انا الیہ۔ ہے، کم سے کم تَلہٕ سا ؤنِو، تَلہٕ سا یِمن سمجھٲیِو کم سے کم، تُہۍ کیٛاہ چھِو یِمن عوامس وَنان؟ آپ عوام کو کیا بکواس بول رہے ہو؟ کم سے کم کچھ تو شرم کرو، کچھ تو شرم کرو۔ ابو بکر صدیقن یُس مےٚ سورُے مال خرٕچ کوٚر، دوٚپنکھ، تٔمِس ٲس نہ حدیٖث پَے؟ اَتنَس مٲنِوا تُہۍ ابو بکر صدیق کِنہٕ تُہۍ مٲنِو حدیٖث؟ اَتنَس مٲنِوا تُہۍ عمر فاروق کِنہٕ تُہۍ مٲنِو حدیٖث؟ لُکھ کیٛاہ وَنان؟ لُکَن ییٚلہِ پَیی ٲس کہِ ہُہ حدیٖث کیٛاہ چھُ، یہِ حدیٖث کیٛاہ چھُ۔ اَوَے چھُس بہٕ دَپان، أسۍ مانو فقہ حنفی۔ دَپُس، فقہ حنفیَس منٛز ہاو مےٚ اَکھ کِتاب۔ یہِ چھُنہ ریکارڈ گژھان؟ یہِ چھُنہ بَتھ، بہٕ ما چھُس کُنہِ جایہِ ژوٗرِ وَنان؟ یہِ آن ریکارڈ حظ۔ دٔپۍزیوس، فلٲنۍ بستی منٛز چھُ ژےٚ اَکھ لۄکُٹ بوے وَنان، اَکھ کِتاب ہاو فقہ حنفیَس منٛز۔ کتھ منٛز؟ ییٚتہِ حدیث سعد کتاب الہبس منٛز آو درج کرنہٕ اور ابو بکر صدیق سُنٛد حدیث آو درج کرنہٕ کتھ منٛز؟ وصیتس منٛز۔ یعنی ہر ایک کے اپنے اپنے احکام ہے، مگر دھوکہ کس آو دِنہٕ؟ عوامس۔ کیٛاہ آو وننہٕ؟ نعرٕ اوس، عنوان اوس، اگر تۄہہِ سوال یِیِو کرنہٕ، اگر تۄہہِ سوال یِیِو کرنہٕ، اگر کُنہِ ساتہٕ کٲنٛسہِ یی پرٛژھنہٕ، "ژٕ مانکھا حدیث کِنہٕ ژٕ مانکھ ابو حنیفہ رحمۃ اللہ علیہ؟" کلمۃ حق ارید بہا۔ گۄڈٕ گوٚژھ نا کم سے کم ادبٕے ہیٚچھناوُن، عوام الناسس۔ ابو حنیفہ اوس نہٕ پیغمبر، امام بخاری اوس نہٕ پیغمبر، پیغمبر اوس محمد بن عبداللہ۔ تٔمۍ سٕنٛدسٕے کلامس چھِ ونان، کم سے کم ادب تہِ چھُنہ آسان حض۔ ادب ہیٚچھناو، اگر ژےٚ کانٛہہ کتھ چھے وننی، مگر ادبن تہِ ون، یِتھ پٲٹھۍ ما ون عوامس۔ ییٚلہِ عوامس وننہٕ یی، نہ سا ژےٚ چھُے مانُن ابو حنیفہ رحمۃ اللہ علیہ، اس کے پاس حدیث کی کیا وقعت رہے گی؟ ییٚمہِ ساتہٕ عوامس یی وننہٕ، ییٚلہِ ژےٚ پرٛژھنہٕ یی، ژٕ مانکھا حدیث کِنہٕ ژٕ مانکھ امام بخاری؟ نہ سا ژٕ مٲنۍ زِ امام بخاری۔ أمِس انسانس کیٛاہ روزِ وقعت حدیث رسول صلی اللہ علیہ وسلم؟ وۄنۍ ونس اکھ مثال، اکھ مثال ونس۔ ابو حنیفہ رحمۃ اللہ علیہ نِش چھُ زٔمیٖن لاگٕنۍ دِنۍ۔ زٔمیٖن لاگٕنۍ دِنۍ کیٛاہ چھِ؟ زٲنِو حض؟ کَتھ وَنان؟ مےٚ چھِ زٔمیٖن، مےٚ چھُنہٕ وقت، بہٕ چھُس کران پَنٕنۍ کٲم حض۔ مےٚ چھُ زٔمیٖن، یہِ چھُ پَڑا حض۔ ییٚمِس برادرَس چھُ وقت، أمِس چھُنہٕ زٔمیٖن۔ أسۍ کیٛاہ وَنان پانہٕ ؤنۍ یَتھ؟ لاگٕنۍ دِنۍ حض۔ ابو حنیفہ رحمۃ اللہ علیہ چھُنہٕ مانان کِہیٖنۍ حض۔ دَپُس، نبی کریم صلی اللہ علیہ وسلم دِژ خیبرٕچ زٔمیٖن تَتہِ کٮ۪ن بٔسکِندارن۔ تہٕ ژٕ مانکھا ابو حنیفہ کِنہٕ ژٕ مانکھ رسول اللہ صلی اللہ علیہ وسلم؟ اور ابو ہریرہ، عبداللہ بن عباس، عبداللہ بن عمر، یِم مکہ پٮ۪ٹھ ٲسۍ آمٕتۍ، یِم ٲسۍ لاگان مدیٖنہٕ کٮ۪ن انصارن ہٕنٛز زٔمیٖن۔ دَپُس، ژٕ مانکھا اَتنَس حدیث کِنہٕ ژٕ مانکھ ابو حنیفہ؟ یہ سوال میرا رہے گا۔ اور بہٕ چھُس کٔشیٖرِ منٛز بسان، اگر مےٚ اَمہِ سوالُک جواب یی، گۄڈٕنِچ مخالفت کٔر اَتھ حدیث، گۄڈٕنِچ مخالفت کٔر اَتنَس ابو حنیفہ رحمۃ اللہ علیہ کٔمۍ؟ پننیو شاگردو۔ کیٛازِ؟ حدیث چھُ واضح، حدیث خیبر چھُ واضح، مگر أسۍ ما مانہو، دَپو نہ سا ابو حنیفہ اوس، نعوذ باللہ، سُہ اوس حدیثس منکر؟ نہیں، ایسی بات نہیں تھی، بلکہ ییٚمہِ ساتہٕ تہِ اہل علم اتھ مسلس پٮ۪ٹھ ڈسکس کران چھِ، ابو حنیفہ رحمۃ اللہ علیہ کیازِ اتھ مسلس منٛز دپان زٔمیٖن لاگٕنۍ چھِ ناجٲیز، تِم چھِ پتہٕ عذر کران بیان۔ کیٛاہ چھِ کران؟ عذر کران بیان۔ اور ادب گژھِ یِہوٚے آسُن۔ أسۍ وَنو نہٕ ییٚتہِ نَس، نعوذ باللہ، ابو حنیفہ اوس نہٕ پَیی۔ نہیں، ایسی بات نہیں ہے۔ ابو حنیفہ ہمارے سر کا تاج، مگر أمۍ سٕنٛدِس ناوَس مہ کٔرِو استحصال۔ ابو حنیفہ رحمۃ اللہ علیہ نے حدیث خیبر کو کیا، یا تو اس کو پہنچا نہیں تھا، یا تہِ اوس نہٕ ابو حنیفہ رحمۃ اللہ علیہ حدیث خیبر ووتمُتُے، یا اگر ووتُس مگر ووتُس ضعیف وتہِ۔ واریاہ ہٮ۪کو أسۍ عذر بیان کٔرِتھ کٔمۍ سٕنٛدِ خٲطرٕ؟ امام ابو حنیفہ رحمۃ اللہ علیہ، تٔمۍ سٕنٛدِ خٲطرٕ ہٮ۪کو أسۍ واریاہ عذر تلاش کٔرِتھ۔ یہِ وَنو نہٕ، یہِ جسارت کرو نہٕ، تٔمۍ کوٚر حدیثس انکار۔ أمِس مولوی صٲبس گژھِ پرٛژھُن اتھ مسلس منٛز، یہِ چھُ اکھ سیمپل، یہِ چھُ اکھ سیمپل حض۔ ورنہ اگر بات بنے گی تو پھر ہم تیار ہیں انشاءاللہ۔ مگر اسہِ چھُ اکوے ہدف، اسہِ چھُ ہدف کہِ أسۍ چھِ یتھ کائناتس منٛز کلمہٕ پران اکوے، لا الہ، پتہٕ کیٛاہ پران؟ ہم نے نہ شافعی کا کلمہ پڑھا ہے، نہ ابو حنیفہ کا کلمہ پڑھا ہے، نہ امام مالک کا پڑھا ہے اور نہ امام احمد، نہ کسی کا۔ ہم نے اگر اپنے رہنما مانا ہے، ہم نے اگر اپنا پیشوا مانا ہے، وہ صرف ایک ہی ذات ہے، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہماری جان فدا ہو، سون زُو، سون مال گژھن فدا اتھ کلامس پٮ۪ٹھ۔ اور یہِ کلام ونُن چھُنہٕ سہل کتھ آسان، تِکیازِ ییٚمہِ ساتہٕ پتہٕ کانٛہہ انسان کتھ چھُ کران، زبان کھولان، پتہٕ چھُ گوٚمُت نبی کریم صلی اللہ علیہ وسلم حدیث فرمو، "الکفر کلہ ملۃ واحد"۔ یہ سب جو ہے نا پھر ایک ہی ساتھ میں جمع ہوتے ہیں۔ وٕچھِو سا گُستاخ، وٕچھِو سا گُستاخ، بس یہِ چھُ یہِ تہِ یِمو روٚٹمُت حض۔ اس کا نام، یہ گستاخی کا نام دے کر پتہٕ کیٛاہ چھِ یِم کران حض؟ مگر آخر کار زبان تو کھولنی ہے نا، زبان تو کھولنی ہے نا۔ آخر کب تک ہم دیکھیں گے کہ یِم بناون لوگن بیوقوف؟ کب تک لوگوں کو یہ بیوقوف بناتے رہیں گے؟ لہذا کٔرِتھ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ وَنان حض، یہِ ممبر، أسۍ کَرو یہِ ممبر کَمہِ خٲطرٕ استعمال؟ ییٚتہِ نہٕ صرف اور صرف، ییٚتہِ نہٕ سُہ نٔے دٔلیٖل وَنٕنۍ کینٛہہ، ییٚتہِ نہٕ سُہ یِم رانٛٹسہٕ دٔلیٖل وَنٕنۍ کینٛہہ، بلکہِ قال اللہ و قال رسول۔ یہِ کُس دِیہِ ژےٚ موقعہٕ؟ جب آپ کے پاس اپنا ممبر ہوگا، جب آپ کے پاس اپنا سٹیج ہوگا، ییٚمہِ ساتہٕ ژےٚ یہِ مسجد آسی، یَتھ مسجد منٛز ژٕ بابِک دۄہل وَنان، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا"۔ یہِ چھِ سۄ مسجد، ییٚتنَس أسۍ انشاءاللہ صرف اور صرف ناد دِمو کٔمِس؟ حضرت اللہ جل شانہ۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ یُس اعتقاد مکہ کِس کٲفرس اوس، سُے چھُ یِوان آز ممبرس پٮ۪ٹھ وننہٕ۔ ہُمِس نِش گژھ، ییٚمِس نِش گژھ۔ تیٚلہِ کیٛاہ ضروٗرت ٲس یَتھ کائناتس منٛز بحیثیت نبی تشریف اَنُن محمد رسول اللہ صلی اللہ علیہ وسلم؟ مکہ کٲفِر کیٛاہ ٲسۍ تیٚلہِ کران؟ وہ بھی تو یہی کرتے تھے نا، لات، عزیٰ اور منات کو کیا کہتے تھے؟ ما نعبدهم، أسۍ چھِنہٕ یِمن عبادت کران کینٛہہ، بلکہِ إلا ليقربونا إلى الله زلفیٰ۔ یِم کرن اَسہِ سُفٲرِش کٔمِس نِش؟ اللہ تعالیٰ۔ اور آج ممبر پر یہی بات کہی جاتی ہے، أسۍ چھِنہٕ استان وٲلِس منٛگان کینٛہہ، بلکہِ أسۍ چھِ یژھان یِم کرن اَسہِ سُفٲرِش۔ یہی عقیدہ تو ابو جہل کا تھا، یہی عقیدہ تو کفار مکہ کا تھا۔ تو کس منہ سے کہہ رہا ہے کہ مسلمان ہے؟ ژےٚ گژھی نا سُہ سٹیج آسُن، یتھ سٹیجس پٮ۪ٹھ ژٕ ونکھ، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ اللہ تعالیٰ چھُ پننِس نبیَس ونان، ییٚمہِ ساتہٕ ژےٚ میٲنۍ بندٕ پرٛژھنَے پننِس ربس متعلق، فَإِنِّي قَرِيبٌ، یِمن ون، بہٕ چھُسو تۄہہِ کوٗتاہ نزدیٖک، وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ اور رب سُنٛد چھُ یہِ شان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ییٚلہِ ییٚلہِ مےٚ کانٛہہ منٛگہِ، بہٕ چھُسَس، میرے دربار میں کسی وسیلے کی ضرورت۔ یہِ وساطتُک اعتقاد کسُنٛد اوس؟ یہ ابو جہل کا تھا، لیکن آج یہی وسیلہ، یہی اعتقاد پھیلانے کے لیے کیا استعمال ہوتا ہے؟ یِہوٚے ممبر گژھان استعمال۔ اور کتہِ دِنی ژےٚ پتہٕ اتھ ممبرس پٮ۪ٹھ وننہٕ توحیدٕچ دعوت؟ کتہِ دِنی ژےٚ پتہٕ وننہٕ صرف اور صرف دِ ناد حضرت اللہ جل؟ اوے چھِ أسۍ مجبوٗر گژھان تِم سٹیج بناونہٕ خٲطرٕ، تِم ممبر تیار کرنہٕ خٲطرٕ، ییٚتہِ نہٕ صرف اور صرف یِہوٚے دعوت یی دِنہٕ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ اللہ تعالیٰ ہس منٛگو رب العالمین دِیِن اسہِ حق وننُک اور حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اللهم أرنا الحق حقا وارزقنا اتباعه۔ اے ربا، اسہِ ہاو حق کیٛاہ چھُ اور پتہٕ دِ اسہِ حقٕچ اتباع کرنٕچ توفیق۔ وأرنا الباطل باطلا۔ اے ربا، اسہِ تار فکرِ باطل کیٛاہ گوٚو اور اسہِ دِ اتھ باطلس نِش بچنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم۔